آں گدازم تو صبحِ دلنوائی۔ أمِس شمع دوٚپُن، "اے شمع، دوٚدُکھا؟ وٕچھُکھ، وجوٗدا کوٚرُتھ ختم، وۄنۍ ہا روٗدُکھ یُتُے۔" تورٕ دوٚپنم، "شمعن جامِ صبا، ہتا مےٚ ہا چھُ دَزُنُے۔ مےٚ چھُ، کوٚتام چھُم دَزُن؟ یوٚتام صُبح پھۄلہِ۔ یوٚتام ییٚلہِ یہِ گاش یی، بہٕ کَرٕ اَدٕ آرام۔ مےٚ کر کَرَن ژھٮ۪تہٕ؟ بہٕ کر کَرٕ آرام؟ دَزنہٕ نِش کر بَچہٕ بہٕ؟ ییٚلہِ صُبح، ییٖتِس کالَس صُبح یی، تیٖتِس کالَس چھُ مےٚ دَزُنُے۔" یہِ ووٚن شمعن۔ خبر تٔر ژےٚ فِکرِ کَتھ؟ جٲمی فرمان، یا رسول اللہ، وَن شمع جان گدازم تو صبحِ دلنوائی۔ مدیٖنہٕ کہِ تاجدار صلی اللہ علیہ وسلم، مےٚ چھُ توٚتام دَزنُے، مےٚ چھُ توٚتام، جٲمی چھُ دَزنُے توٚتام۔ تٔمِس کَتہِ یی قرار؟ مےٚ کَتہِ کَرَن توٚتام ژھٮ۪تہٕ؟ بہٕ کَتہِ کَرٕ آرام؟ یوٚتام نہٕ بہٕ تُہنٛدِ رویہِ مُبارکُک صُبح وٕچھِ، یا رسول اللہ۔ یوٚتام نہٕ تُہنٛدِ رویہِ مُبارکُک صُبح بہٕ وٕچھِ، تُہنٛدِ رویہِ مُبارکُک چھُ صُبح، ییٚمہِ ساتہٕ بہٕ سُہ مےٚ حٲصِل گژھِ، بہٕ یی قرار، مےٚ کَرَن ژھٮ۪تہٕ، مےٚ دَپَن، کَرٕ بہٕ آرام، شمع کَرٕ بہٕ آرام۔ کہ بود درد و غمش مایهٔ شادی خوشی۔ تِہنٛدِ جُدٲیی ہُنٛد غم وَن میانہِ خٲطرٕ بٔڑ خوشی۔ بہٕ چھُسا تڑپان تِہنٛدِس رویہِ مُبارکہٕ کہِ زیارتہٕ خٲطرٕ۔ فہمِ رازش چه کنم و عربی من عجمی۔ چھُس بہٕ یورٕ وَنان، مےٚ تِہُنٛد غم، تِہُنٛد رویہِ مُبارک وٕچھ تہٕ سۄ چھِ مےٚ خوشی۔ ژَکہِ پٮ۪ٹھ گٔیَم، گژھو نا ہیٚرِ پٮ۪ٹھ، وۄنۍ ؤژھٕم تھاپٮ۪ر، احمقا کوٚت؟ ترٛاو پننِس پانس دِ نظر، ژٕ کیٛاہ؟ اور پتہٕ دِتہٕ نظر، تِم کیٛاہ؟ ژےٚ نَے چھُے نہٕ واٹھٕے۔ کوٚت چھُکھ دِوان تھکھ، بٲر تھکھ، بٲر سۭتۍ تِمن گۄجن سۭتۍ بٲر تھکھ۔ فہمِ رازش چه کنم و عربی من عجمی۔ پتہٕ چھُس وَنان دِلس، وجوٗدس، نہ بہٕ کَتہِ واتہٕ تور؟ کجا عربی؟ کجا عربی؟ عجمی کٔمِس وَنان؟ کٔلِس، کٔلِس۔ کجا فصیح زبانِ مبارک، کجا کوٚل، یَتھ چھا واٹھ؟ کجا عربی؟ لافِ مہرش